میانیو ٹاٹھیو ہم وطنو، نمسکار۔ از چھِ وجے دشمی، یعنی دسہرہُک بوٚڑ دۄہ۔ أزکِس بٔڑِس دۄہس پٮ۪ٹھ چھُ تۄہہِ سارنٕے مبارکباد۔ دسہرہُک بوٚڑ دۄہ چھُ اَپزِس پٮ۪ٹھ پزرٕچہِ کامیٲبی ہُنٛد بوٚڑ دۄہ۔ مگر اتھ سۭتۍ چھُ یہِ مُشکِلاتن پٮ۪ٹھ صبرٕچہِ کامیٲبی ہُنٛد تہِ بوٚڑ دۄہ۔ از چھِو تُہۍ سٲری واریاہ صبرٕ سان زندگی گُزاران، حدن منٛز روٗزِتھ بٔڑۍ دۄہ مناوان۔ لہذا یۄس لڑٲے أسۍ لڑان چھِ، تتھ منٛز چھِ سٲنۍ کامیٲبی یقینی۔ برونٛہہ ٲسۍ دُرگا پنڈالس منٛز ماجہِ ہٕنٛدِ درشن خٲطرٕ تیٖژاہ بیٖرٕ بارے آسان، یکدم اوس باسان مٲلہٕ چھُ لوٚگمُت۔ مگر أزچہِ لٹہِ ہیوٚک نہٕ یہِ سپدِتھ۔ گۄڈٕ ٲسۍ دسہرس پٮ۪ٹھ تہِ بٔڑۍ بٔڑۍ مٲلہٕ لگان، مگر از چھِ تِہنٛز شکل بیوٚن۔ رام لیلایہِ ہُنٛد بوٚڑ دۄہ، تتھ تہِ ٲس واریاہ کٔشِش آسان، مگر تتھ پٮ۪ٹھ تہِ چھِ از کینٛہہ پابندی لٔگِتھ۔ گۄڈٕ ٲس نوراترایہِ پٮ۪ٹھ گُجرات کہِ گربہٕچ تُرے پرٛٮ۪تھ طرفہٕ آسان۔ أزچہِ لٹہِ چھِ سٲری بٔڑۍ بٔڑۍ پروگرام بنٛد۔ وُنہِ چھِ واریاہ بٔڑۍ دۄہ یِنہٕ وٲلۍ۔ وُنہِ چھِ عیٖد، شرٛدھ پورنیما، والمیکی جینتی چھِ، پتہٕ دھنتیرس، دیوالی، بھائی دوج، چھٹی ماتایہِ ہٕنٛز پوٗزا، گرو نانک دیو جی سٕنٛز جینتی۔ کورونا کِس یتھ مُصیبت دورس منٛز چھِ اسہِ صبرس کٲم ہیٚنۍ، حدن منٛز چھُ روزُن۔ آ، سٲتھیو، ییٚلہِ أسۍ بڑِ دۄہٕچ کتھ کران چھِ، تیٲری چھِ کران، گۄڈٕ چھُ دِلس منٛز یِہوے خیال یِوان زِ بازر کر چھُ گژھُن، کیٛاہ کیٛاہ چھُ اَنُن۔ خصوٗصاً چھُ بچن آسان امیُک زیادَے چِکہٕ چاو۔ أزچہِ لٹہِ بٔڑِس دۄہس پٮ۪ٹھ کیٛاہ میلہِ نوٚو؟ بڑٮ۪ن دۄہن ہٕنٛز چھِ یہِ اُمنگ تہٕ بازرن ہٕنٛز چمک اکھ أکِس سۭتۍ رٔلِتھ آسان۔ مگر أزچہِ لٹہِ ییٚلہِ تُہۍ خریدٲری کٔرِو، ووکل فار لوکلُک پنُن عزم تھٲوزیو ضروٗر ژٮ۪تس۔ بازرٕ سامان مٔلۍ ہٮ۪نہٕ وقتہٕ چھِ اسہِ مقٲمی طور تیار چیٖزن ترجیح دِنۍ۔ سٲتھیو، بڑٮ۪ن دۄہن ہٕنٛدِس یتھ جوش و خروشس منٛز پزِ نہٕ لاک ڈاونُک وق مٔشراوُن۔ لاک ڈاونس منٛز زٲنۍ اسہِ سٲنۍ تِم سٲتھی بیٚیہِ ہن نزدیٖکی سان، یِہنٛدِ ورٲے سٲنۍ زندگی واریاہ مُشکِل چھِ۔ صفٲیی کرن وٲلۍ، گرن منٛز کٲم کرن وٲلۍ بیٚنہِ بٲے، مقٲمی سبزی وٲلۍ، دۄدٕ وٲلۍ، سیکورٹی گارڈز، یِمن سارنٕے ہُنٛد کیٛاہ چھُ سانہِ زندگی منٛز دیُت، اسہِ کوٚر سُہ وۄنۍ اصل پٲٹھۍ محسوٗس۔ مُشکِل وقتس منٛز ٲسۍ یِم تۄہہِ سۭتۍ، اسہِ سارنٕے سۭتۍ۔ میٲنۍ گُزٲرِش چھِ زِ یِتھ پٲٹھۍ تہِ مُمکِن گژھِ، یِم کروکھ پننٮ۪ن خوشین منٛز ضروٗر شٲمِل۔ گرِکِس بٲژٕ سٕنٛدۍ پٲٹھۍ کروکھ شٲمِل۔ تُہۍ وٕچھِو زِ تُہنٛزن خوشین منٛز کِتھٕ پٲٹھۍ گژھِ سٮ۪ٹھاہ برزر۔ سٲتھیو، اسہِ پزن تِم جانباز فوجی تہِ یاد کرٕنۍ، یِم یِمن بڑٮ۪ن دۄہن پٮ۪ٹھ تہِ سرحدن پٮ۪ٹھ ڈٔٹِتھ چھِ بھارت ماتایہِ ہٕنٛز خدمت تہٕ رٲچھ کران۔ اسہِ پزن تِم یاد کٔرِتھٕے پنٕنۍ بٔڑۍ دۄہ مناوٕنۍ۔ اسہِ چھُ اکھ ژونٛگ بھارت ماتایہِ ہٕنٛدٮ۪ن یِمن بہادُر کورٮ۪ن گوٚبرن ہٕنٛدِس اعزازس منٛز تہِ زالُن۔ بہٕ چھُس پننٮ۪ن بہادُر جوانن تہِ یژھان ونُن زِ اگر تُہۍ سرحدن پٮ۪ٹھ تہِ چھِو، مگر سورُے مُلک چھُ تۄہہِ سۭتۍ، تُہنٛدِ خٲطرٕ رُت کانچھان۔ بہٕ چھُس تِمن پریوارن ہٕنٛزِ قۄربٲنی تہِ سلام کران، یِمن ہٕنٛدۍ کورِ گوٚبر از سرحدن پٮ۪ٹھ تعینات چھِ۔ پرٛٮ۪تھ کانٛہہ شخص یُس مُلکس سۭتۍ وابستہٕ کُنہِ نتہٕ کُنہِ ذمہٕ دٲری کِنۍ پننِس گرس منٛز چھُنہٕ، بلکہِ گرٕ دوٗر چھُ، بہٕ چھُس دِلہٕ سان تِہُنٛد شُکریہ کران۔ میانیو ٹاٹھیو ہم وطنو، از ییٚلہِ أسۍ لوکل باپتھ ووکل بنان چھِ، دُنیا تہِ چھُ سانٮ۪ن لوکل پروڈکٹن ہُنٛد فین بنان۔ سانٮ۪ن واریاہن لوکل پروڈکٹن چھِ گلوبل بننٕچ صلٲحیت۔ اکھ مثال چھِ کھادی۔ واریاہس وقتس روٗز کھادی سادگی ہٕنٛز پہچان، مگر سٲنۍ کھادی چھِ از ایکو فرینڈلی فیبرک رٔنٛگۍ یِوان زاننہٕ۔ صحت کہِ حوالہٕ چھِ کھادی body friendly fabric, all weather fabric چھِ۔ از چھِ کھادی فیشن سٹیٹمنٹ تہِ بنان۔ کھادی ہٕنٛز پاپولیرٹی چھِ بڑان، سۭتی چھِ از دُنیاہس منٛز واریاہن جاین کھادی تیار گژھان۔ میکسیکوس منٛز چھِ اکھ جاے اوہاکا۔ اتھ علاقس منٛز چھِ واریاہ گام تِتھۍ ییٚتہِ مقٲمی گامہٕ وٲلۍ کھادی چھِ وونان۔ از چھِ اتِچ کھادی اوہاکا کھادی نٲوۍ مشہوٗر گٔمٕژ۔ اوہاکا کِتھ وٲژ کھادی، یہِ کتھ تہِ چھنہٕ کم انٹرسٹنگ کینٛہہ۔ دراصل وُچھ میکسیکوٕکۍ أکۍ نوجوان مارک براونن مہاتما گاندھیَس پٮ۪ٹھ بنیمٕژ اکھ فلم۔ براون گٔیہِ یہِ فلم وٕچھِتھ یوٗتاہ مُتٲثِر زِ تِم آیہِ بھارت باپو آشرم وٕچھنہِ۔ باپوَس مُتعلق زونُن تہٕ سمجھُن بڑٕ سرنجرٕ سان۔ براونس آو سمجھ زِ کھادی چھُنہٕ محض اکھ کپُر، بلکہِ زندگی زُونٕچ اکھ وتھ۔ اتھ منٛز کِتھ پٲٹھۍ چھِ دیہی معیشت تہٕ خود کفالت ہُنٛد فلسفہٕ جُڑِتھ؟ براون گوٚو امہِ سۭتۍ واریاہ مُتٲثِر۔ اتی کوٚر براونن ارادٕ زِ تِم کرن میکسیکوس منٛز کھادی ہٕنٛز کٲم شروٗع۔ تِمو ہیٚچھنٲوۍ میکسیکو کِس اوہاکا علاقس منٛز گٲمی لوٗکھ کھادی ہٕنٛز کٲم۔ تِمن دِژٕن تربیت تہٕ از چھِ اوہاکا کھادی اکھ برینڈ بنیمٕژ۔ امہِ پروجیکٹچہِ ویب سایٹہِ چھُ لیکھِتھ، "The symbol of Dharma in motion"۔ اتھ ویب سایٹہِ پٮ۪ٹھ میلہِ تۄہہِ مارک براون سُنٛد اکھ دلچسپ انٹرویو تہِ۔ تِم چھِ ونان زِ گۄڈٕ اوس لوٗکن کھادی حوالہٕ سٮ۪ٹھاہ وسوس، مگر ٲخٕر کار بڑییہِ لوٗکن اتھ منٛز دلچسپی تہٕ امیُک بازر تہِ گوٚو تیار۔ یِم چھِ ونان زِ یِم چھِ رام راجس سۭتۍ وابستہٕ کتھٕ زِ ییٚلہِ تُہۍ لوٗکن ہٕنٛز ضروٗرژ پوٗرٕ چھِو کران، تیٚلہِ چھِ لوٗکھ تہِ تۄہہِ سۭتۍ جُڑان۔ سٲتھیو، دِلہِ ہٕنٛدِس کیناٹ پلیس کِس کھادی سٹورس منٛز گٔیہِ ییٚمہِ لٹہِ کھادی جینتی پٮ۪ٹھ صرف اکہِ دۄہ 1 کرور کھۄتہٕ زیادٕ خریدٲری۔ یِتھے پٲٹھۍ چھِ یتھ کورونا کالس منٛز تہِ کھادی ہٕنٛزٕ ماسک واریاہ پاپولر گژھان۔ مُلکس منٛز چھِ واریاہن جاین سیلف ہیلپ گروپس تہٕ باقی تنظیمہٕ کھادی ہٕنٛز ماسک بناوان۔ یو پی ہٕنٛدِس بارابنکی علاقس منٛز چھِ اکھ خاتوٗن سُمن دیوی جی۔ سُمن جی کٔر سیلف ہیلپ گروپ چٮ۪ن پننٮ۪ن سٲتھی خوتوٗنن سۭتۍ رٔلِتھ کھادی ہٕنٛزٕ ماسک بناونہِ شروٗع۔ وارٕ وارٕ گٔیہِ باقی خوتوٗنہٕ تہِ یِمن سۭتۍ وابستہٕ۔ وۄنۍ چھِ تِم سارے رٔلِتھ ساسہٕ بزٕ ماسک بناوان۔ سانٮ۪ن مقٲمی پروڈکٹن ہٕنٛز چھِ یہِ خصوٗصیت زِ اکثر چھُ یِمن سۭتۍ اکھ پوٗرٕ فلسفہٕ جُڑِتھ آسان۔ میانیو ٹاٹھیو ہم وطنو، ییٚلہِ اسہِ پننٮ۪ن چیٖزن پٮ۪ٹھ فخر چھُ آسان، دُنیاہس تہِ چھِ تِمن متعلق کیوریازٹی گژھان۔ یِتھ پٲٹھۍ سٲنۍ روحٲنیتن، یوگن، آیُرویدن پوٗرٕ دُنیا پانس کُن رٲغب کوٚر، سٲنۍ واریاہ کھیل تہِ چھِ دُنیاہس پانس کُن رٲغب کران۔ از کل چھُ سون ملکھمب تہِ واریاہن مُلکن منٛز مشہوٗر گژھان۔ امریکہس منٛز ییٚلہِ چنمے پٹانکر تہٕ پرگیا پٹانکر پننِس گرس منٛزٕے ملکھمب ہیٚچھناوان شروٗع کوٚر، تِمن تہِ اوس نہٕ اندازٕ زِ اتھ میلہِ ییٖژ کامیٲبی۔ امریکہس منٛز چھِ از واریاہن جاین ملکھمب ٹریننگ مرکز چلان۔ واریاہس تعدادس منٛز چھِ امریکی نوجوان اتھ سۭتۍ وابستہٕ گژھان، ملکھمب ہیٚچھان۔ از جرمنی ٲسِن، پولینڈ ٲسِن، ملیشیا ٲسِن، ییٚتہِ چھِ قریب باقی 20 مُلک یِمن منٛز یہِ مشہوٗر چھُ گژھان۔ وۄنۍ چھِ امِچ ورلڈ چیمپین شپ تہِ شروٗع گٔمٕژ، یتھ منٛز واریاہن مُلکن ہٕنٛدۍ کھلٲڑۍ چھِ حصہٕ نِوان۔ بھارتس منٛز چھِ واریاہ کالہٕ پٮ۪ٹھٕ یِژھٕ کھیلہٕ یِوان گِنٛدنہٕ، یِم اسہِ منٛز اکھ غٲر معموٗلی ارتقا پٲدٕ چھِ کران، سون مائنڈ تہٕ باڈی بیلنس کران تہٕ نٔوِس مقامس تام واتناوان۔ مگر ممکن چھُ یہِ زِ سٲنۍ نٔو پُے، سٲنۍ نوجوان سٲتھی آسن نہٕ زانان ملکھمب کیٛاہ چھُ۔ تُہۍ کٔرِو انٹرنیٹس پٮ۪ٹھ یہِ ضروٗر سرچ تہٕ وٕچھِو۔ سٲتھیو، سٲنِس مُلکس منٛز چھِ واریاہ مارشل آرٹس۔ بہٕ چھُس یژھان زِ سٲنۍ نوجوان سٲتھی زانن یِمن متعلق، یِم ہیٚچھن تہٕ وقتہٕ حسابہٕ کرن انوویٹ تہِ۔ ییٚلہِ نہٕ زندگی منٛز بٔڑۍ چیلنج آسن، تیٚلہِ چھُنہٕ فردٕ سُنٛد جانر برونٛہہ کُن یِوان۔ اس لیے روٗزِو پرٛٮ۪تھ ساتہٕ پانس چیلنج کران روزان۔ میانیو ٹاٹھیو ہم وطنو، وننہٕ چھُ یِوان، لرننگ is growing. از کرناو بہٕ من کی بات پروگرامس منٛز تُہُنٛد تعارُف أکِس تِتھِس شخصس سۭتۍ، یِمن اکھ عجیٖب جنوٗن چھُ۔ یہِ جنوٗن چھُ باقین سۭتۍ ریڈنگ تہٕ لرننگ ہٕنٛز خوشی شیئر کرٕنۍ۔ پون مریپن چھِ مےٚ سۭتۍ۔ پون مریپن چھِ تامل ناڈو تُتُکُڈی منٛز روزان۔ تُتُکُڈی چھُ پرل سٹی یعنی مۄختہٕ کہِ شہرٕ رٔنٛگۍ تہِ یِوان زاننہٕ۔ یہِ اوس اکہِ وقتہٕ پانڈین سامراجُک اکھ اہم مرکز۔ اتہِ روزن وٲلۍ میٲنۍ دوست پون مریپن چھِ ہیئر کٹنگ ہٕنٛدِس پیشس سۭتۍ وابستہٕ تہٕ اکھ سیلون چھِ چلاوان۔ واریاہ لۄکُٹ سیلون چھُ۔ تِمو چھِ اکھ منفرد تہٕ تحریک دِنہٕ واجیٚنۍ کٲم کٔرمٕژ۔ تِمو چھِ سیلون کِس أکِس حصس منٛز لائبریری بنٲومٕژ۔ اگر کانٛہہ گراکھ پننہِ وارِ پراران پراران کینٛہہ پران چھُ تہٕ یہِ پران چھُ تتھ مُتعلق کینٛہہ لیکھان چھُ، پون مریپن جی چھِ تٔمِس گراکس ڈسکاؤنٹ دِوان۔ چھنا مزٕدار کتھ؟ از چھُس بہٕ یتھ من کی بات پروگرامس منٛز تۄہہِ سۭتۍ تسُنٛد مُلاقات کرُن یژھان۔ ؤلِو، تُتُکُڈی گژھو تہٕ پون مریپن جی یس سۭتۍ کرو تُتُکُڈی چلتے ہیں، پون مریپن جی سے بات کرتے ہیں۔ پون مریپن جی، مریپن جی، வணக்கம். வணக்கம். நல்லா இருக்கீங்களா? மாண்புமிகு பிரதமர் ஐயாவுக்கு வணக்கம். माननीय प्रधानमंत्री जी, माननीय प्रधानमंत्री जी, வணக்கம். வணக்கம், வணக்கம். உங்களுக்கு இந்த லைப்ரரி ஐடியா எப்படி வந்த? நான் எட்டாம் வகுப்பு தான் படிச்சிருக்கிறேன். மேற்கொண்டு எங்க مےٚ چھُ ٲٹھمہِ جمٲژ تام پوٚرمُت۔ எனக்கு படிச்சவங்கள பார்க்கும்போது எனக்குள்ள ஒரு வருத்தம் இருக்கும். நாமளும் ஒரு நூலகத்தை உருவாக்கி வாழ்க்கையை படிக்கணுங்கிறதுக்காண்டி இந்த ஒரு முயற்சி எடுத்து நான் பண்றேன். مےٚ چھُ ٲٹھمہِ جمٲژ تام پوٚرمُت۔ امہِ پتہٕ گھریلوٗ حالاتو کِنۍ ہیوٚکُم نہٕ مےٚ پرُن جٲری تھٲوِتھ۔ ییٚلہِ بہٕ کانٛہہ پوٚرمُت لیوٚکھمُت وُچھان اوسُس، مےٚ ٲس پانس منٛز ژھریر محسوٗس گژھان۔ اس لیے آو مےٚ ذہنس منٛز کہِ اکھ لائبریری کرو قٲیِم۔ امہِ سۭتۍ واتہِ واریاہن فٲیدٕ تہٕ یِہے بنے میانہِ خٲطرٕ تحریٖک۔ உங்களுக்கு எங்க புத்தகம் பிடிக்கும்? உங்களுக்கு எந்த புத்தகம் பிடிக்கும்? எனக்கு திருக்குறள் ரொம்ப பிடிக்கும். मुझे तिरुकुरल बहुत प्रिय है। مےٚ چھُ تِرُکُرل واریاہ پسند۔ அச்சா, அச்சா. உங்ககிட்ட பேசியது எனக்கு ரொம்ப மகிழ்ச்சி, நல்வாழ்த்துக்கள். எனக்கும் மாண்புமிகு பிரதமர் ஐயாட்ட பேசுறது ரொம்ப ரொம்ப மகிழ்ச்சியாக இருக்கிறது. بہٕ تہِ چھُس عزت مآب پردھان منتریَس سۭتۍ کتھ کٔرِتھ خوشی محسوٗس کران۔ நல்வாழ்த்துக்கள். நன்றிங்க ஐயா. धन्यवाद प्रधानमंत्री जी। شُکریہ پردھان منتری جی۔ Thank you, thank you پون مریپن جی۔ اسہِ کٔر وُنۍ پون مریپن جی یس سۭتۍ کتھ۔ کِتھ پٲٹھۍ چھِ تِم لوٗکن ہُنٛد مس شوٗبہِ دار بناوان؟ تِمن چھُ پننہِ زندگی تہِ شوٗب لاگنُک موقعہٕ فراہم کران۔ تھِرُکُرل چہِ مشہوٗری مُتعلق بوٗزِتھ گٔے سٮ۪ٹھاہ خوشی۔ تھِرُکُرل چہِ مشہوٗری مُتعلق بوٗزوٕ تۄہہِ ساروٕے تہِ۔ از چھِ بھارتٕچ پرٛٮ۪تھ زبٲنۍ منٛز تھِرُکُرل دٔستیاب۔ اگر موقعہٕ میلوٕ، ضروٗر گژھِ یہِ کِتاب پرٕنۍ۔ زندگی باپتھ چھےٚ یہِ اکہِ حسابہٕ وتہٕ ہاوُک۔ سٲتھیو، تۄہہِ گژھِ یہِ بوٗزِتھ سٮ۪ٹھاہ خوشی زِ درٛوس بھارتس منٛز چھِ تِتھۍ واریاہ لوٗکھ، یِمن علمُک پرچار کرنہٕ سۭتۍ خوشی چھےٚ میلان۔ یِم چھِ تِم لوٗکھ، یِمن پرٛٮ۪تھ ساتہٕ یہِ ارادٕ چھُ آسان زِ پرٛٮ۪تھ کانٛہہ گوٚژھ پرنٕچ تحریٖک لبُن۔ مدھیہ پردیش سنگرولی ہٕنٛز ٹیچر اوشا دوبے چھےٚ پنٕنۍ سکوٗٹی موبایل لائبریری منٛز تبدیٖل کٔرمٕژ۔ سۄ چھےٚ پرٛٮ۪تھ دۄہ موبایل لائبریری ہٮ۪تھ کُنہِ نتہٕ کُنہِ گامس منٛز واتان تہٕ تتہِ بچن پرناوان۔ شُرۍ چھِ تِمن لولہٕ سان کِتابہٕ واجٮ۪ن دیٖدی بُلاوان۔ ییٚمہِ ؤریہِ اگست رٮ۪تس منٛز آیہِ اروناچل کِس رایو وِلیجس منٛز اکھ سیلف ہیلپ لائبریری قٲیِم کرنہٕ۔ دراصل ییٚلہِ اتہِ چہِ میٖنا گُرُنگ تہٕ دیوانگ ہوسایس پاے لوٚگ زِ قصبس منٛز چھنہٕ کانٛہہ لائبریری، تِمو تھوو امہِ چہِ فنڈنگ خٲطرٕ پنُن اتھٕ روٚٹ دٔستیاب۔ تۄہہِ گژھِ یہِ بوٗزِتھ حٲرٲنی زِ امہِ لائبریری خٲطرٕ چھنہٕ کانٛہہ ممبرشپ۔ کانٛہہ تہِ نفر ہیٚکہِ 2 ہفتن خٲطرٕ کِتاب نِتھ۔ پرنہٕ پتہٕ چھِ آسان واپس کرٕنۍ۔ یہِ لایبریری چھےٚ 7 دۄہن 24 گٲنٛٹن یلہٕ آسان۔ أنٛدۍ پٔکۍ روزن وٲلۍ سرپرست چھِ یہِ وٕچھِتھ سٮ۪ٹھاہ خوشی محسوٗس کران زِ تِہنٛدۍ شُرۍ چھِ کِتابہٕ پرنس کُن لٔگۍمٕتۍ، خاص کٔرِتھ تمہِ وقتہٕ ییٚلہِ سکوٗل تہِ آن لاین کلاس شروٗع چھِ کٔرمٕتۍ۔ یِتھے پٲٹھۍ چھِ چندی گڑھس منٛز اکھ NGO چلاون وٲلۍ سندیپ کمار جی أکِس مِنی وینہِ منٛز موبایل لایبریری بناوان۔ یِمو چھِ یہِ بنٲومٕژ، امہِ ذٔریعہٕ چھِ یِم غریٖب شُرٮ۪ن پرنہٕ باپتھ مُفت کِتابہٕ تقسیٖم کران۔ اتھ سۭتۍ گجرات کِس بھاونگرس منٛز دۄن ادارن متعلق تہِ چھُس بہٕ زانان، یِم واریاہ بہتریٖن کامہِ چھِ کران۔ تِمو منٛز چھُ اکھ وکاس ورتل ٹرسٹ۔ یہِ ادارٕ چھُ مُختٔلِف امتحانن منٛز شموٗلیت کرن والٮ۪ن طٲلبہِ علمن واریاہ مدد کران۔ أمۍ ٹرسٹن چھِ سنہٕ 1975 پٮ۪ٹھ کٲم کرٕنۍ شروٗع کٔرمٕژ تہٕ چھُ 5000 کِتابو سان 140 کھۄتہٕ زیادٕ رسالہٕ طٲلبہِ علمن دٔستیاب تھاوان۔ یُتھُے بیٛاکھ ادارٕ چھُ پُستک پرب۔ یہِ چھُ اکھ انوویٹو پروجیکٹ یُس ادبی کِتابن سۭتۍ سۭتۍ دوٚیمہِ کِتابہٕ تہِ بغٲر کُنہِ معاوضہٕ دٔستیاب تھاوان چھُ۔ یہِ چھےٚ بُنیٲدی طور اکھ لایبریری یتھ منٛز جدید آیُرویدُک علاج و معالجہِ تہٕ دوٚیمٮ۪ن موضوعاتن ہٕنٛز کِتابہٕ تہِ شٲمِل چھِ۔ یوٚدوَے تۄہہِ کینٛژن یِژنٕے کوٗششن ہٕنٛز کانٛہہ پَے چھےٚ، میٲنۍ گُزٲرِش چھَوٕ زِ سوشل میڈیاہَس پٮ۪ٹھ کٔرِو شیئر۔ یہِ مثال چھَنہٕ کِتاب پرنس یا لایبریری کھولنس تامٕے محدوٗد، بلکہِ یہِ چھےٚ تمہِ نوِ بھارتٕکہِ جذبُک اظہار، یتھ منٛز سمٲجی ترقی خٲطرٕ پرٛٮ۪تھ شعبس منٛز برٛونٛہہ پکُن چھُ تہٕ پرٛٮ۪تھ کانٛہہ نوِ نوِ تہٕ انوویٹو طریٖقہٕ پنُن کردار نِباوُن۔ آ، گیٖتایہِ منٛز چھُ وننہٕ آمُت، "ن ہی گیانن سدرشن پوترمہی ندھیتے۔" مطلب، علمہٕ کھۄتہٕ چھُنہٕ کائناتس منٛز کانٛہہ تہِ چیٖز مُقدس۔ بہٕ چھُس علم پھٲلاون والٮ۪ن تہٕ نیک کوٗششہِ کرن والٮ۪ن سارنٕے عظیٖم لوٗکن دِلچو گہرٲیو سان مٹہِ مٹہِ کران۔ میانیو ٹٲٹھیو ہم وطنو، کینٛہہ دۄہ پتے چھُ سردار ولبھ بھائی پٹیل جی یُن زا دۄہ۔ 31 اکتوبر چھِ أسۍ سٲری قومی یکجہتی دۄہ رٔنگۍ مناوان۔ من کی باتس منٛز چھِ اَسہِ برونٛہہ تہِ سردار پٹیل جی یس متعلق کتھٕ کٔرمٕژ۔ اَسہِ چھِ تِمن ہٕنٛدِ عظیٖم شخصیت کٮ۪ن مُختٔلِف پہلوون ہٕنٛزٕ کتھٕ کٔرمٕژ۔ واریاہ کم لوٗکھ چھِ میلان یِمن ہٕنٛدٮ۪ن شخصیتن منٛز منفرد پہلو موجود آسان چھِ۔ خیالاتن ہٕنٛز گہرٲیی، اصوٗلن ہُنٛد جُرت، سیٲسی تدبر، زرعی شعبُک گہرٕ علم تہٕ قومی یکجہتی ہُنٛد جذبہٕ۔ کیٛاہ تُہۍ چھِوا سردار پٹیلس متعلق یہِ کتھ زانان، یۄسہٕ تِہنٛدِ سینس آف ہیومرٕچ باوتھ کران چھِ؟ ذرا کٔرتو تٔمِس لوہ پُرشہٕ سٕنٛدِ وجوٗدُک تصور، یُس راجن تہٕ راجواڑن سۭتۍ کتھٕ کران اوس، محترم باپو سٕنٛدٮ۪ن عوٲمی مُہِمن ہُنٛد انتظام کران اوس۔ اتھ سۭتۍ سۭتۍ ٲسۍ انگریزن سۭتۍ لڑان تہٕ مگر اتھ سٲرسٕے منٛز اوس تِمن سینس آف ہیومر تہِ پوٗرٕ پٲٹھۍ جھلکان۔ باپوہن اوس سردار پٹیلس متعلق ووٚنمُت زِ تِمن ہٕنٛز خۄشگوار کتھٕ چھےٚ مےٚ تیوٗتاہ اسناوان زِ اسان اسان چھِ یٔڈ گیٚنۍ اژان۔ یہِ اوس نہٕ دۄہس منٛز صرف اکہِ لٹہِ سپدان، بلکہِ واریاہہِ پھِرِ۔ اتھ منٛز اوس سانہِ خٲطرٕ تہِ سبق آسان۔ حالات کۭتیاہ تہِ خراب ٲسۍتن، پنُن سینس آف ہیومر گژھِ زِندٕ تھاوُن۔ یہِ چھُ اَسہِ خۄش تھاوان تہٕ أسۍ چھِ آسٲنی سان پننٮ۪ن مسلن ہُنٛد حل ژھٲرِتھ ہٮ۪کان۔ سردار صٲبن اوس یی کوٚرمُت۔ میانیو ٹاٹھیو ہم وطنو، سردار پٹیل جی ین ٲسۍ پنٕنۍ سٲرٕے زندگی قومی یکجہتی خٲطرٕ آیتن تھٲومٕژ۔ تِمو ٲسۍ عام بھارتی لوٗکھ تحریک آزٲدی سۭتۍ وابستہٕ کٔرمٕتۍ۔ تِمو کٔر آزٲدی سۭتۍ کُملٮ۪ن ہٕنٛدۍ مسٲیِل جوڑنٕچ کٲم۔ تِمو کٔر راجواڑ مُلکس سۭتۍ رلاونٕچ کٲم۔ تِم ٲسۍ رنگیٖنیت منٛز یک رنگی ہُنٛد منتر پرٛٮ۪تھ بھارتی سٕنٛدِس منس منٛز زِندٕ تھاونٕچ کٲم کران۔ سٲتھیو، از چھُ اَسہِ پننہِ آوازِ، پننہِ ورتاوٕ تہٕ پننیو کامیو سۭتۍ پرٛٮ۪تھ وِزِ تِم سٲری چیٖز برونٛہہ پکناوٕنۍ یِم اَسہِ یکُت کرن، یِم مُلکہٕ کِس أکِس حصس منٛز روزن والٮ۪ن لوٗکن ہٕنٛدٮ۪ن دِلن منٛز دوٚیمِس کوٗنس منٛز روزن والٮ۪ن لوٗکن ہٕنٛدِ خٲطرٕ محبت تہٕ پانیارُک جذبہٕ پٲدٕ کرن۔ سانیو اجدادو چھُ ہتہٕ بٔدیو ؤرِیو پٮ۪ٹھٕ لگاتار یہِ کوٚرمُت۔ وۄنۍ وٕچھتو کیرلاہس منٛز زامٕتۍ عزت ماب آدِ شنکراچاریَن چھُ بھارتٕکٮ۪ن ژۄشوٕنۍ طرفن منٛز ژور اہم مٹھ نصب کٔرمٕتۍ۔ شمالہٕ طرفہٕ بدریکا آشرم، مشرق طرفہٕ پوٗری، جنوب طرفہٕ شرنگیری تہٕ مغرب طرفہٕ دوارکا۔ تِمو چھُ سرینگرُک سفر تہِ کوٚرمُت۔ یِہوٚے وجہ چھُ زِ تتہِ چھُ اکھ شنکراچاریہ ناوُک بال۔ مُقدس جاین ہُنٛد سفر چھُ بھارتس أکِس پنس منٛز رلاوان۔ جیوترلنگ تہٕ شکتی پیٹھن ہُنٛد سلسلہٕ چھُ بھارتس أکِس مالہِ منٛز یکجا تھاوان۔ ترٛپورہ پٮ۪ٹھٕ گجرات تام، جموں کشمیر پٮ۪ٹھٕ تامل ناڈو تام موجود سٲنۍ مُقدس مذہبی مرکز چھِ اسہِ یِکوَٹہٕ تھاوان۔ بھکتی تحریک بنے بھارتس منٛز اکھ بٔڑ عوٲمی تحریک، ییٚمۍ اسہِ بھکتی ذٔریعہٕ یکُت کوٚر۔ سانہِ زندگی منٛز تہِ رٔٹ یِمو پنٕنۍ جاے۔ دوٗر شمالس منٛز واقع دریائے سندھ پٮ۪ٹھٕ جنوبی بھارت کِس کاویری دریاوس تام چھُ اسہِ اکھ بھارت درینٹھ گژھان۔ اکثر چھِ ییٚتہِ لوٗکھ ونان، شران کرنہٕ وِزِ مُقدس جذبہٕ سان چھِ یکجہتی ہُنٛد یہِ منتر پران۔ گنگے چ یمنے چیو گوداوری سرسوتی، نرمدے سندھو کاویری جلے سمن سندھو کُرو۔ یِتھے پٲٹھۍ چھِ سِکن ہٕنٛدٮ۪ن مُقدس مقاماتن منٛز ناندیڑ صاحب تہٕ پٹنہ صاحب گُردوارا تہِ شٲمِل۔ سانیو سِکھ گُروو تہِ چھُ پننیو زندگیو تہٕ نیک کامیو سۭتۍ یکجہتی ہُنٛد جذبہٕ مضبوٗط بنوومُت۔ پٔتمہِ صدی منٛز سٲنِس مُلکس منٛز چھِ بابا صاحب امبیڈکر ہِشہِ عظیٖم شخصیت روٗزمٕژ، یِمو اسہِ سارنٕے مُلکہٕ کہِ ٲییٖن کہِ ذٔریعہٕ یکُت کوٚرمُت چھُ۔ سٲتھیو، unity is power, unity is strength, unity is progress, unity is empowerment. United, we will scale new heights. ویسے کینٛہہ تِتھۍ طاقت تہِ چھِ موجود روٗدمٕتۍ، یِم اسہِ منٛز شکُک بیول وونٕچ کوٗشش کران چھِ، مُلک چھلہٕ چھانگرِ کرنٕچ کوٗشش کران چھِ۔ مُلکن تہِ چھُ پرٛٮ۪تھ وِزِ یِمن بد ارادٕ تھاون والٮ۪ن ٹاکارٕ جواب دیُتمُت۔ اسہِ چھِ لگاتار پننٮ۪ن کریٹیوٹی سۭتۍ، محبتہٕ سۭتۍ، پرٛٮ۪تھ ساتہٕ پننیو لۄکچو کھۄتہٕ لۄکچو کامیو سۭتۍ ایک بھارت شریشٹھ بھارت کٮ۪ن خوٗبصوٗرت رنگن منٛز یکجہتی ہُنٛد ٹاکارٕ تہٕ نیرل رنگ برُن۔ یہِ چھُ پرٛٮ۪تھ شہریَس کرُن۔ اتھ سلسلس منٛز چھُس بہٕ تۄہہِ سارنٕے اکھ ویب سائٹ وٕچھنٕچ گُزٲرِش کران، ekbharat.gov.in۔ اتھ منٛز چھِ نیشنل انٹیگریشنٕچ سٲنۍ مُہِم برونٛہہ پکناونہٕ خٲطرٕ کوٗششن ہٕنٛز باوتھ کرنہٕ آمٕژ۔ اتھ چھُ اکھ دلچسپ کارنر، أزیُک جملہٕ۔ اتھ سیکشنس منٛز چھِ أسۍ پرٛٮ۪تھ دۄہ اکھ جملہٕ الگ الگ زبٲنٮ۪ن منٛز کِتھٕ ہٮ۪کو بوٗلِتھ، تی ہیٚچھناوان۔ تُہۍ ہیٚکِو امہِ ویب سائٹہِ خٲطرٕ کنٹریبیوٹ کٔرِتھ۔ یِتھ پٲٹھۍ پرٛٮ۪تھ ریاست تہٕ تہذیٖبن منٛز الگ الگ کھٮ۪ن چٮ۪نُک رِواج آسان چھُ، یِم کھٮ۪ن چھِ علاقٲیی سطحن پٮ۪ٹھ خاص انگریڈینٹو سۭتۍ، یعنی اناج تہٕ مسالو سۭتۍ بناونہٕ یِوان۔ کیٛاہ أسۍ ہٮ۪کو نا یِمن لوکل فوڈسن ہٕنٛز ریسیپی، یِمن ہٕنٛدٮ۪ن انگریڈینٹن، لوکل انگریڈینٹن ہٕنٛدیو ناوو سۭتۍ ایک بھارت شریشٹھ بھارت چہِ ویب سائٹہِ پٮ۪ٹھ شیئر کٔرِتھ؟ یونٹی تہٕ امیونٹی بڑاونہٕ خٲطرٕ کیٛاہ ہٮ۪کو أسۍ امہِ کھۄتہٕ بہتر کٔرِتھ؟ میانیو ٹاٹھیو ہم وطنو، 31 اکتوبر چھِ أسۍ والمیکی جینتی تہِ مناوان۔ بہٕ چھُس مہارشی والمیکیَس سلام کران تہٕ اتھ خاص موقعس پٮ۪ٹھ ہم وطنن دِلی مبارکباد پیش کران۔ مہارشی والمیکی سٕنٛدۍ عظیٖم خیالات چھِ کرور بدٮ۪ن لوٗکن تحریٖک دِوان تہٕ طاقت بخشان۔ تِم چھِ لچھِ بدٮ۪ن تہٕ کرور بدٮ۪ن غریٖبن تہٕ دلتن ہٕنٛز بٔڑ وۄمید۔ تِم چھِ تِمن اندر وۄمید تہٕ بھروسہٕ پٲدٕ کران۔ تِم چھِ ونان زِ یوٚدوَے کٲنٛسہِ ہُنٛد خٲہِش کرنُک طاقت تٔمِس سۭتۍ چھُ، سُہ ہیٚکہِ کانٛہہ تہِ کٲم آسٲنی سان کٔرِتھ۔ یہِ چھُ خٲہِش کرنُک طاقتٕے یُس کینٛژن جوانن کینٛہہ خاص کامہِ کرنُک طاقت دِوان چھُ۔ مہارشی والمیکین چھُ مثبت سونچس پٮ۪ٹھ زور دیُتمُت۔ تِمن نِش چھِ ساروی کھۄتہٕ تھٔز جاے خدمتس تہٕ انسٲنی وقارس۔ مہارشی والمیکی سٕنٛدۍ خیالات تہٕ اصوٗل چھِ آز اسہِ نیو انڈیا کِس ارادس نہ صرف تحریٖک دِوان، بلکہِ وتہٕ ہاوٕکۍ تہِ بنان۔ أسۍ روزو ہمیشہِ مہارشی والمیکی سٕنٛدۍ مشکوٗر زِ تِمو کٔر یِنہٕ واجنٮ۪ن پُیَن ہٕنٛدِ خٲطرٕ راماین ہِش عظیٖم گرنتھٕچ تخلیٖق۔ 31 اکتوبر رٲو اسہِ نِش سابق وزیر اعظم شریمتی اندرا گاندھی۔ بہٕ چھُس احترامہٕ سان شریمتی اندرا گاندھی جی خراج عقیدت پیش کران۔ میانیو ٹاٹھیو ہم وطنو، از چھُ کٔشیٖرِ ہُنٛد پُلووم سٲرسٕے مُلکس منٛز پرناونُک اہم کردار ادا کران۔ از چھِ سٲرسٕے مُلکس منٛز شُرۍ پنٕنۍ ہوم ورک کران، نوٹس بناوان، تہٕ کُنہِ نتہٕ کُنہِ طریٖقہٕ چھِ اتھ منٛز پُلوامہِ کٮ۪ن لوٗکن ہٕنٛز سخت محنت شٲمِل۔ کٔشیٖرِ ہٕنٛز وادی چھِ سٲرسٕے مُلکس منٛز قریب قریب 90% پینسل سلیٹ منٛز استعمال گژھن واجنہِ لٔکرِ ہٕنٛز منٛگ پوٗرٕ کران۔ اتھ منٛز چھُ خاص کردار پُلوامہِ کٮ۪ن لوٗکن ہُنٛد۔ وۄنۍ چھُ سون پُلووم مُلک خۄد کفیل کرنس منٛز خاص کردار ادا کران۔ حقیقتس منٛز چھِ پُلوامِکۍ یِم پینسل سلیٹ ریاستن درمیانٕچ دوٗری کم کران۔ وادی ہٕنٛزِ بونہِ لٔکرِ منٛز چھُ ہائی مویسچر کنٹینٹ تہٕ سافٹنس آسان۔ یہِ چھُ پینسل بناونہٕ خٲطرٕ واریاہ سوٹیبل آسان۔ پُلوٲمِس منٛز چھُ ووکِس پینسل ولیج وننہٕ یِوان۔ اتہِ چھِ پینسل سلیٹٕکۍ واریاہ یونٹ یِم روزگار مہیا کران چھِ۔ یِمن اِکٲیَن منٛز چھِ واریاہ خواتیٖن تہِ کٲم کران۔ سٲتھیو، پُلوٲمِس چھِ یہِ پہچان تیٚلہِ حٲصِل سپٕزمٕژ، ییٚلہِ اتہِ کیو لوٗکو کینٛہہ نوٚو کرنُک عزم کوٚر، کامہِ حوالہٕ رِسک نِیَکھ تہٕ پنُن پان کوٚرُکھ کامہِ وقف۔ یِموٕے لوٗکو منٛز چھُ اکھ منظوٗر احمد علی۔ گۄڈٕ اوس بھائی منظوٗر لٔکٕر ژٹن واجنہِ أکِس جمٲژ سۭتۍ وابستہٕ اکھ عام مٔزوٗر۔ منظوٗر بھائی اوس کینٛہہ نوٚو کرُن یژھان، تاکہِ تٔمۍ سٕنٛزِ یِنہٕ واجنہِ پُیہِ روزن نہٕ غریٖب۔ تٔمۍ کٕنۍ پنٕنۍ پُشتنی زٔمیٖن تہٕ کوٚرُن ایپل وُڈن باکس، یعنی ژوٗنٛٹھۍ پیٹہِ بناونُک کارخانہٕ شروٗع۔ تٔمۍ ٲسۍ اتھ پننِس لۄکٹِس بزنسس سۭتۍ لٔگِتھ۔ منظوٗر بھایس لوٚگ کتہِ تام پتہ زِ پینسل بناونہٕ خٲطرٕ چھِ پاپلر وُڈ، یعنی پھرٛس لٔکٕر استعمال گژھان۔ یہِ زانکٲری میلنہٕ پتہٕ دیُت منظوٗر بھاین پننہِ صلٲحیتُک تعارُف تہٕ کوٚرُن فیمس پینسل مینوفیکچرنگ یونٹس تہٕ پاپلر وُڈن باکس بناوٕنۍ شروٗع۔ منظوٗر جیَس باسیو زِ یہِ چھُ فٲیدٕ مند کار تہٕ تِمن ہٕنٛز آمدنی تہِ بڑے۔ وقتس سۭتۍ کٔر تِمو پینسل سلیٹ مینوفیکچرنگ مشینری تہِ حٲصِل تہٕ أتھۍ سۭتۍ لٔگۍ تِم مُلکہٕ چٮ۪ن واریاہن کمپنین پینسل سلیٹن ہٕنٛز سپلائی کرنہِ۔ از چھِ منظوٗر بھایی سٕنٛدِس کاروبارس کرورن ہُنٛد ٹرن اوور تہٕ تِم چھِ لگ بگ 200 نفرن روزگار دِوان۔ از چھُس بہٕ من کی بات ذٔریعہٕ سارے مُلکہٕ کیو لوٗکو طرفہٕ منظوٗر بھایس سان پُلوامہِ کٮ۪ن محنت کش باین تہٕ بیٚنٮ۪ن تہٕ تِہنٛدٮ۪ن گرٕ بٲژن حوصلہٕ افزٲیی تہٕ مٹہِ مٹہِ کران۔ تُہۍ سٲری چھِو مُلکہٕ کٮ۪ن ینگ مائنڈسن تعلیٖم دِنس منٛز اکھ سٮ۪ٹھٕے اہم کردار ادا کران۔ بہٕ چھُس تۄہہِ سٮ۪ٹھاہ شُکریہ کران۔ میانیو ٹاٹھیو ہم وطنو، لاک ڈاؤنس دوران ٹیکنالوجی بیسڈ سروس ڈیلیوری ہٕنٛدۍ گٔیہِ سٲنِس مُلکس منٛز واریاہ تجربہٕ۔ وۄنۍ چھَنہٕ سۄ کتھ زِ واریاہ بٔڑ ٹیکنالوجی تہٕ لاجسٹکس کمپنیزٕے یوت ہٮ۪کن یہِ کٔرِتھ۔ جھارکھنڈس منٛز دیُت یہِ اکہِ خواتیٖنن ہٕنٛدۍ سیلف ہیلپ گروپن کٔرِتھ۔ یِمو خواتیٖنو کٔر کٔملٮ۪ن ہٕنٛدیو کھاہو پٮ۪ٹھٕ پھل تہٕ سبزی حٲصِل تہٕ واتناوٮ۪کھ گرن تام۔ یِمو خواتیٖنو بنوو آجیوکا فارم فریش ناوُک اکھ ایپ، ییٚمہِ ذٔریعہٕ لوٗکھ آسٲنی سان گرِ بِہِتھ تازٕ پھل تہٕ سبزی منٛگنٲوِتھ ہٮ۪کان چھِ۔ یِمو کوٗششو سۭتۍ سپٕز کٔملٮ۪ن تہِ واریاہ اصل آمدنی حٲصِل تہٕ لوٗکن تہِ میجہِ گرِ بِہتھٕے تازٕ سبزی تہٕ پھل۔ تتہِ چھُ آجیوکا فارم فریش ایپ لوٗکن منٛز واریاہ مقبوٗل تہِ گوٚمُت۔ لاک ڈاؤنس دوران کرِ یِمو لگ بگ 50 لچھ رۄپین ہٕنٛز سبزی تہٕ پھل لوٗکن سپلائی۔ سٲتھیو، ایگریکلچر سیکٹرس منٛز نٔوۍ امکانات وٕچھِتھ چھِ سٲنۍ نوجوان تہِ اتھ سۭتۍ واریاہ تعدادس منٛز وابستہٕ گژھان۔ مدھیہ پردیش کِس بڑوانی علاقس منٛز چھِ اتل پاتیدار پننہِ علاقہٕ کٮ۪ن لگ بگ 4000 کُملٮ۪ن ڈیجیٹل روٗپہٕ ذٔریعہٕ جوڑنس منٛز کامیاب گٔمٕتۍ۔ یِم کُمِلۍ چھِ اتل پاٹیدار سٕنٛدِ ای پلیٹ فارم کارڈ ذٔریعہٕ زٔمیٖندٲری ہُنٛد سامان، مثلاً کھاد، بیول، فنجی سائیڈز، پیسٹی سائیڈز بیترِ ہوم ڈیلیوری کرناوان۔ یعنی کُملٮ۪ن چھِ گرٕ ضروٗرتٕکۍ چیٖز واتناونہٕ یِوان۔ امہِ ڈیجیٹل پلیٹ فارم پٮ۪ٹھ چھِ زٔمیٖندٲری ہُنٛد جدیٖد سامان تہٕ اوزار کرایس پٮ۪ٹھ تہِ حٲصِل کرنہٕ یِوان۔ لاک ڈاؤنس دوران تہِ آیہِ امہِ ڈیجیٹل پلیٹ فارم ذٔریعہٕ کُملٮ۪ن تام ساسہٕ بٔدۍ پیکٹ واتناونہٕ، یِمن منٛز کپسہٕ تہٕ سبزین ہُنٛد بیول تہِ اوس۔ اتل جی تہٕ تِہُنٛد ٹیٖم چھُ کُملٮ۪ن منٛز بیدٲری پٲدٕ کران تہٕ تِمن چھُ آن لاین پیمنٹ تہٕ خریدٲری کرٕنۍ ہیٚچھناوان۔ سٲتھیو، میون دھیان گوٚو مہاراشٹرس منٛز سپدن وٲلِس أکِس واقعس کُن۔ تتہِ ہیٚژ اکہِ فارمر پروڈیوسر کمپنی مکایہِ فصل وۄپداون والٮ۪ن کُملٮ۪ن نِش مکٲے مٔلۍ۔ کمپنی دیُت کُملٮ۪ن ییٚمہِ لٹہِ معاوضہٕ علاوٕ بونس تہِ۔ کُمِلۍ گٔیہِ واریاہ حٲران تہِ تہٕ خۄش تہِ۔ ییٚلہِ تتھ کمپنی پرٛژھنہٕ آو، تِمو ووٚن زِ بھارت سرکارن یُس نوٚو زرعی قونوٗن بنوومُت چھُ، تتھ تحت ہٮ۪کن وۄنۍ کُمِلۍ کُنہِ تہِ جایہِ پنُن فصل کٕنِتھ تہٕ تِمن میلہِ واریاہ جان مۄل۔ لہذا سوٗنٛچ تِمو زِ یہِ ایکسٹرا پرافٹ بٲگرن تِم کُملٮ۪ن منٛز بونس رٔنٛگۍ، تِکیازِ اتھ پٮ۪ٹھ چھُ کُملٮ۪ن ہُنٛد حق تہٕ تِمو دیُت کُملٮ۪ن بونس۔ سٲتھیو، بونس ٲسۍتن وُنہِ لۄکٹُے، مگر یہِ شروٗعات چھِ بٔڑ۔ امہِ سۭتۍ چھُ اسہِ معلوٗم سپدان زِ نوٚو زرعی قونوٗن کیُتھ چھُ زٔمیٖنی سُتھرِس پٮ۪ٹھ کُملٮ۪ن منٛز بدلاو انان تہٕ امکانات کِتھ چھِ بڑان امہِ سۭتۍ۔ میانیو ٹاٹھیو ہم وطنو، از سپُد یتھ من کی باتس منٛز مےٚ ہم وطنن ہٕنٛزن غٲر معموٗلی حصوٗلیابین پٮ۪ٹھ سانہِ تمدن کٮ۪ن مُختٔلِف پہلوٗون پٮ۪ٹھ تۄہہِ سارنٕے سۭتۍ کتھ کرنُک موقعہٕ۔ سون مُلک چھُ ہُنر مندو سۭتۍ بٔرِتھ۔ یوٚدوَے تُہۍ تہِ یِتھیو لوٗکو نِش زٲنیاب چھِو، یِمن مُتعلق کٔرِو کتھ، لیکھِو تہٕ یِمن ہٕنٛز کامیٲبی کٔرِو شیئر۔ یِنہٕ والٮ۪ن بڑٮ۪ن دۄہن پٮ۪ٹھ چھُ تۄہہِ تہٕ تُہنٛدٮ۪ن گرٕ بٲژن میانہِ طرفہٕ سٮ۪ٹھاہ سٮ۪ٹھاہ مُبارکباد۔ مگر یہِ کتھ تھٲوزیو یاد، خاص کٔرِتھ یِمن بڑٮ۪ن دۄہن پٮ۪ٹھ ماسک لٲگۍزیو، اتھٕ چھٔلۍزیو صابنہِ سۭتۍ، 2 گزن ہُنٛد فاصلہٕ تھٲوزیو۔ سٲتھیو، نوِ رٮ۪تہٕ کرو بیٚیہِ من کی بات۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔